سورۃ الفاتحہ۔ یہِ سوٗرٕ چھُ مکی، اَتھ منٛز چھِ ستھ آیات تہٕ اکھ رکوع۔ بسم الله الرحمن الرحيم. اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، یُس بے انتہا مہربان تہٕ رحم کرن وول چھُ۔ الحمد لله رب العالمين. تعریف چھِ اللہ تعالیٰ سٕنٛدی خٲطرٕ، یُس تمام کائناتُک رب چھُ۔ سورہ فاتحہ چھِ خۄدایَن پنٕنۍ بندٕ امہِ موٗجوٗب ہیٚچھنٲومٕتۍ، تاکہِ تِم کرن اتھ پننہِ طرفہٕ عرضہِ ہٕنٛدِس صوٗرتس منٛز پننِس ربس برونٛہہ کنہِ پیش۔ آیتس منٛز یُس لفظ رب چھُ ورتاونہٕ آمُت، یہِ چھُ عربی زبٲنۍ منٛز ترٛٮ۪ن معنیَن منٛز وننہٕ یِوان۔ گۄڈٕنیُک معنی چھُس مالک تہٕ آقا، دوٚیِم معنی چھُس سرپرست، رچھن وول، خبر اتر ہٮ۪نہٕ وول تہٕ رٲچھ راوٹھ کرن وول۔ ترٛیٚیِم معنی چھُس فرمان روا، حاکم، مدبر تہٕ منتظم۔ اللہ تعالیٰ چھُ یِمن سارنٕے معنیَن منٛز کائناتُک رب۔ الرحمن الرحيم. سٮ۪ٹھاہ مہربان تہٕ رحم کرن وول چھُ۔ مالك يوم الدين. جزا کہِ دۄہُک مٲلِک چھُ۔ إياك نعبد وإياك نستعين. أسۍ چھِ چٲنی عبادت کران تہٕ ژےٚ چھی مدد منگان۔ عبادت لفظ تہِ چھُ عربی زبٲنۍ منٛز ترٛٮ۪ن معنیَن منٛز ورتاونہٕ یِوان۔ گۄڈٕنیُک معنی چھُس پوٗزا تہٕ پرستش، دوٚیِم معنی چھُس اطاعت تہٕ فرمان بردٲری، تہٕ ترٛیٚیِم معنی بندگی تہٕ غلٲمی۔ اهدنا الصراط المستقيم. اسہِ ہاو سیٚز وتھ۔ صراط الذين أنعمت عليهم. تِمن لُکن ہٕنٛز وتھ یِمن ژےٚ انعام فرمووُتھ۔ غير المغضوب عليهم ولا الضالين. یِمن پٮ۪ٹھ نہٕ غضب آو کرنہٕ، یِم وتہِ چھِنہٕ ڈٔلمٕتۍ۔ بندٕ سٕنٛدِ امی دُعاہُک جواب چھُ یہِ پوٗرٕ قرآن۔ بندٕ چھُ پننِس ربس رہنمٲیی ہُنٛد درخواست کران تہٕ رب چھُس امہِ کِس جوابس منٛز یہِ سورُے قرآن عطا کران۔